سلمان فارسی کران روایت، فرماوان، خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان۔ فرماوان، اسہِ صحابہ رسولن صلی اللہ علیہ وآلہ وسلمن دیُت خطبہ، خطاب کوٚر اسہِ پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلمو ماہ شعبان المعظم کِس آخری دۄہس پٮ۪ٹھ۔ پیغمبر آخر الزمان صلی اللہ علیہ وسلمو دیُت خطبہ، تبلیغ کوٚرُکھ پننٮ۪ن صحابن۔ کمہِ دۄہ؟ ییٚمہِ دۄہ ماہ شعبان المعظمُک ٲخری دۄہ اوس۔ 29 رمضان اوسا یا 30 رمضان، 30 شعبان اوس؟ 29 شعبان اوسا یا 30 شعبان اوس؟ خطبہ دیُت، وعظ کوٚر، تبلیغ کوٚر پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم پننٮ۪ن صحابن مسجد نبویس منٛز منبر شریفس پٮ۪ٹھ۔ کیٛاہ فرموو؟ فرمووُکھ، یا ایھا الناس قد اظلکم شہر عظیم، شہر مبارک، شہر فیہ لیلۃ خیر من الف شہر۔ فرمووُکھ، میانیو صحابو، قد اظلکم شہر عظیم، تۄہہِ پٮ۪ٹھ کوٚر سایہِ أکۍ عظمت وٲلۍ رٮ۪تن۔ تۄہہِ پٮ۪ٹھ کوٚر سایہِ أکۍ شہر مبارک، أکۍ برکت وٲلۍ رٮ۪تن۔ شہر فیہ لیلۃ خیر من الف شہر۔ تٔمۍ عظمت وٲلۍ رٮ۪تن کوٚر تۄہہِ پٮ۪ٹھ سایہِ، تٔمۍ برکت وٲلۍ رٮ۪تن کوٚر تۄہہِ پٮ۪ٹھ سایہِ، یتھ رٮ۪تس منٛز اکھ شبا چھُ، اکھ راتھا چھُ، یُس راتھ، یتھ رٲژ اندر اللہ تبارک و تعالیٰ سٕنٛز عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر تہٕ ثواب چھُ۔ تۄہہِ پٮ۪ٹھ ترٛوو سایہِ تٔمۍ عظمت وٲلۍ رٮ۪تن، تٔمۍ برکت وٲلۍ رٮ۪تن، یتھ برکت وٲلِس رٮ۪تس منٛز، یتھ عظمت وٲلِس رٮ۪تس منٛز اکھ راتھا چھُ، اکھ شبا چھُ، یتھ شبس اندر اللہ تبارک و تعالیٰ سٕنٛز عبادت کرنس 1000 رٮ۪تس عبادت کرنہٕ کھۄتہٕ زیادٕ اجر تہٕ ثواب چھُ۔ فرمووُکھ، جعل اللہ صیامہ فریضۃ وقیام لیلہ تطوعا۔ یہِ چھُ میانیو صحابو، یہِ چھُ میانیو جانثارو، یہِ چھُ میانیو عاشقو، یہِ چھُ میانیو داغدارو، یہِ چھُ میانیو اُمتیو، یہِ چھُ میانیو غلامو سُہ عظمت وول رٮ۪تھ۔ جعل اللہ صیامہ فریضۃ وقیام لیلہ تطوعا۔ یتھ رٮ۪تس منٛز دۄہس روزٕ تھاوُن رب العالمینن تۄہہِ پٮ۪ٹھ فرض بنوو۔ یتھ رٮ۪تس منٛز دۄہس روزٕ تھاوُن تۄہہِ پٮ۪ٹھ آو فرض بناونہٕ، کتب علیکم الصیام وقیام لیلہ تطوعا۔ یتھ رٮ۪تس منٛز رٲژن اندر قیام کرُن، یتھ رٮ۪تس منٛز رٲژن اندر قیام کرُن، شب بیدٲری کرٕنۍ، تراویح پرٕنۍ، یہِ بنوو رب العالمینن تُہنٛدِ خٲطرٕ باعث اجر تہٕ ثواب۔ باعث اجر تہٕ یُس دۄہس روزٕ تھاوِ، رٲژن اندر کرِ قیام، یعنی تراویح پرِ، اتھ تراویح پرنس، اتھ قیام اللیل کرنس میلِس بارگاہ قدرت منٛز بے شمار اجر۔ کوتاہ ثواب میلِس؟ بیٚکِس حدیثس منٛز کٔر حضور اتھ وضاحت، سنن ابن ماجہ کِس حدیثس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، ان اللہ تعالی فرض صیام رمضان علیکم وسننت لکم قیامہ فمن قامہ وصامہ ایمانا واحتسابا خرج من ذنوبہ کیوم ولدتہ امہ۔ فرمووُکھ، یُس ماہ رمضانس منٛز دۄہس روزٕ تھاوِ، یُس ماہ رمضانس اندر دۄہس تھاوِ، رٲژن اندر کرِ قیام، رٲژن اندر کرِ قیام۔ کتھ چھِ ونان؟ قیام چھِنہٕ سٲنۍ پٲٹھۍ ونان، أسۍ چھِ گنٹس بیٚہوان، یہِ گوٚو نہٕ قیام۔ قیام گوٚو یعنی رٲژ ہٕنٛدِس اکثر حصس منٛز شب بیدٲری کرٕنۍ، عبادت کرٕنۍ، اللہ تعالیٰ سٕنٛز خوشنوٗدی حٲصِل کرٕنۍ، اللہ تعالیٰ سُنٛد ذِکر کرُن، تراویح پرٕنۍ، تسابیح پرٕنۍ، تہلیلات پرٕنۍ، تحمیٖدات پرٕنۍ، قرآن مجید پرُن، قرآن مجید پرُن، بوزُن، بوزناوُن، اتھ چھِ ونان قیام اللیل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، من صامه وقامه إيمانا واحتسابا خرج من ذنوبه كيوم ولدته أمه۔ یُس ماہِ رمضانس منٛز دۄہس روزِ روزدار، رٲژن اندر کرِ شب بیدٲری، یعنی تراویح پرِ، مگر ایمان تہٕ احتساب سۭتۍ، یہِ عبادت کرن وول، یہِ روزٕ تھاون وول، یہِ شب بیدٲری کرن وول گژھِ صاحبِ ایمان آسُن، صاحبِ عقیدٕ آسُن۔ أمۍ سُنٛد عقیدٕ گژھِ درست آسُن، صحیح آسُن۔ اگر أمۍ سٕنٛدِس عقیدس منٛز خلل اوس، أمۍ سُنٛد عقیدٕ صحیح اوس نہٕ کِہیٖنۍ، یہِ کٔرۍتن راتس دۄہس عبادت، یہِ سٲرٕے سپدِس بیکار۔ یہِ سٲرٕے چھِ بے سوٗد، یہِ سٲرٕے چھِ بے فٲیدٕ، یہِ سٲرٕے أمۍ سٕنٛز عبادت گژھِ رد۔ کیازِ عبادت چھِ مشروط کتھ سۭتۍ؟ عقیدس سۭتۍ، ایمانس سۭتۍ۔ من صامه وقامه إيمانا واحتسابا خرج من ذنوبه كيوم ولدته أمه۔ یُس ماہِ رمضانس منٛز دۄہس تھایہِ روزٕ مگر آسہِ صاحبِ، أمۍ سُنٛد ایمان آسہِ صحیح درست، عقیدٕ آسہِ صحیح تہٕ درست، واحتسابا، بیٚیہِ آسہِ ثواب کہِ نیت، خلوص آسٮ۪س، للہیت آسٮ۪س اتھ روزدٲری منٛز، عبادت، قیام اللیل کرنس منٛز۔ فرمو، خرج من ذنوبه كيوم ولدته أمه۔ یہِ چھُ امہِ روزدٲری سۭتۍ، امہِ شب بیدٲری سۭتۍ گُناہو نِش تیُتھُے پاک و منزہ سپدان، یُتھ ماجہِ زامُت بچہِ چھُ آسان۔ یُتھ ماجہِ زامُت، یِتھ پٲٹھۍ ماجہِ زامُت بچہِ چھُ آسان گُناہو نِش پاک و منزہ، صاف، معصوم، یِتھے پٲٹھۍ چھُ سُہ شخص سپدان گُناہو نِش پاک و منزہ، یُس ماہِ رمضانس منٛز دۄہس روزِ روزدار، ماہِ رمضان چہِ رٲژن منٛز کرِ قیام۔ یہِ چھُ فرمان حضور، جعل الله صيامه فريضة وقيام ليله تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه۔ میانیو امتیو، میانیو عاشقو، شب بیدارو، روزدارو، تقوی شعارو، یا چھُ سُہ مبارک رٮ۪تھ، یا چھُ سُہ عظمت وول رٮ۪تھ، یا چھُ سُہ برکتُک رٮ۪تھ۔ من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه۔ یُس یتھ رٮ۪تس منٛز اکھ نفلی عبادت کرِ، کیٛاہ کرِ؟ نفلی عبادت گٔے یُس نہٕ مینڈیٹری آسہِ کینٛہہ، یُس نہٕ فرض آسہِ مُسلمانس پٮ۪ٹھ کینٛہہ۔ مثلاً تہجد نماز پرِ، تہجد چھُنہٕ اسہِ پٮ۪ٹھ فرض، تہجد ما چھُ فرض؟ تہجد چھِ نفلی عبادت۔ مثلاً اشراق پرِ، مثلاً چاشت پرِ، ہاں، امہِ علاوٕ باقی نفلی صدقہٕ دی۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس یتھ رٮ۪تس منٛز اکھ نفلی عبادت کرِ، اتھ نفلی عبادتس چھُس اللہ تعالیٰ فرضی عبادتُک اجر تہٕ ثواب کران عطا۔ نفلی عملہِ چھُس میلان فرضُک اجر۔ ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه۔ یُس یتھ رٮ۪تس منٛز اکھ فرضی عمل انجام انہِ، یُس یتھ رٮ۪تس منٛز اکھ فرضی عمل انجام انہِ، اللہ تبارک و تعالیٰ چھُس أکِس فرضی عملہِ 70 فرضی عملن ہُنٛد اجر تہٕ ثواب کران عطا۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، وهو شهر الصبر والصبر ثوابه الجنة۔ میانیو امتیو، یہِ چھُ صبرُک رٮ۪تھ۔ تۄہہِ لگیو تریش، تۄہہِ لگیو بۄچھِ، تۄہہِ سۭتۍ کرِ کانٛہہ تیز کلٲمی، تُہۍ آسِو روزدار، یُتھ نہ یورٕ تہِ أمِس سۭتۍ تیز کلٲمی کٔرِو۔ تۄہہِ ونیو کانٛہہ بد کلام، اے روزدارا، صبر ہا کٔرۍ زِ، یُتھ نہ یورٕ تہِ أمِس سۭتۍ بد کلٲمی کرکھ، کیازِ یہِ مُبارک رٮ۪تھ ہا چھُ صبرُک پیغام ہٮ۪تھ آمُت، یا چھُ یہِ صبرُک رٮ۪تھ، یتھ رٮ۪تس منٛز ہا کٔرۍ زِ صبر۔ والصبر ثوابه الجنة۔ اتھ صبرس دی رب العالمین بدلہٕ کیٛاہ؟ فرمووُکھ، وشهر المواساة۔ یہِ چھُ ہمدردی ہُنٛد رٮ۪تھ، یہِ چھُ خٲر خواہی ہُنٛد رٮ۪تھ، یہِ چھُ برادری ہُنٛد رٮ۪تھ، یہِ چھُ محبتُک رٮ۪تھ، یہِ چھُ اخوتُک رٮ۪تھ، یہِ چھُ بھایی چارُک رٮ۪تھ۔ یُتھ نہ یتھ رٮ۪تس منٛز اکھ أکِس سۭتۍ لڑٲے کٔرِو، یُتھ نہ مسجدن منٛز اکھ أکِس سۭتۍ لڑٲے کٔرِو، معموٗلی چیٖزن پٮ۪ٹھ کٔرِو اکھ أکِس سۭتۍ۔ یہِ نہ چھُنہٕ اختلافاتن ہُنٛد رٮ۪تھ کینٛہہ، یا چھُ بھایی چارُک رٮ۪تھ، یا چھُ محبتُک رٮ۪تھ، یا چھُ اخوتُک رٮ۪تھ۔ یا ٲے ژےٚ اخوتُک تہٕ محبتُک درس دِنہٕ خٲطرٕ پیغام ہٮ۪تھ؟ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، من فطر فیہ صائما کان مغفرة لذنوبہ وعتق رقبتہ من النار۔ یُس مسلمان یتھ ماہ رمضانس منٛز کٲنٛسہِ روزدارس افطار کرناوِ، یُس مسلمان یتھ ماہ رمضانس منٛز کٲنٛسہِ غریب، مسکین، محتاج، لاچار مسلمانس کرناوِ افطار، یس نہٕ افطاری ہُنٛد انتظام آسہِ کینٛہہ۔ کۭتیاہ تِم سانہِ سوسایٹی منٛز غریب، مُنڈٕ، یتیٖم، لاچار، مسکین، بے کس تہٕ بے بس، یِمن نہٕ افطاری ہُنٛد انتظام چھُ آسان کینٛہہ۔ یُس مسلمان یِہنٛدِ افطارُک کرِ انتظام، یِمن افطار کرناوِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، کان مغفرة لذنوبہ وعتق رقبتہ من النار۔ اللہ تبارک و تعالیٰ کرِ أمِس افطار کرناون وٲلِس امہِ کہِ برکتہٕ گۄنہن مغفرت، بیٚیہِ کرِ أمۍ سٕنٛز گردن آزاد از نارِ، یہِ دزِ نہٕ پگاہ روزِ قیامت کہِ دۄہ جہنمس کینٛہہ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، لیس کلنا نجد ما یفطر الصائم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھو نہ حض غریب صحابن پٮ۪ٹھ تہِ نظر؟ اسہِ منٛز نہ حض چھُنہٕ پرٛٮ۪تھ صحابی رسولس، أسۍ نہ حض چھِنہٕ مالدار یا رسول اللہ، کیٛاہ چھُ سورُے مال اسلام چٮ۪ن وتن منٛز خرٕچ کوٚرمُت، دیٖن چٮ۪ن وتن منٛز خرٕچ کوٚرمُت، اسہِ ما حض چھُ مال پانس نِش موجود تھوٚومُت؟ اے ٹاٹھہِ پیغمبرا، یہِ روزدارس ہیٚکہِ افطار کرنٲوِتھ مالدار، صاحب ثروت، أسۍ غریب کیٛاہ حض کرو؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، یعطی اللہ هذا الثواب من فطر صائما على تمرة او مذقة لبن او شربة ماء۔ فرمووُکھ، یہِ ثواب، یہِ اجر کرِ رب العالمین تس میٲنِس اُمتِس تہِ عطا، یُس کٲنٛسہِ روزدارس تریشہِ دامہٕ سۭتۍ افطار کرناوِ، کھٔزرٕ سۭتۍ افطار کرناوِ، دۄدٕ دامہٕ سۭتۍ افطار کرناوِ۔ یہِ اجر، یہِ ثواب کرِ رب العالمین تس میٲنِس اُمتِس تہِ عطا۔ فرمووُکھ، ومن اشبع فیہ صائما کان مغفرة لذنوبہ سقاہ اللہ من حوضی شربة۔ فرمووُکھ، وۄنۍ یُس کٲنٛسہِ روزدارس شِکم سیر کرِ، افطار وِزِ کرِ، فرمووُکھ، اللہ تبارک و تعالیٰ چاوِ أمِس روزِ قیامت کہِ دۄہ میانہِ حوضِ کوثرٕچ تریش۔ اللہ تبارک و تعالیٰ چاوِ أمِس روزِ قیامت کہِ دۄہ۔ ہے، ؤنِو حض جواب، میانہِ حوضِ کوثرٕچ۔ فرمووُکھ، یُس تریش چٮ۪تھ پتہٕ تٔمِس زٕہٕنۍ تہِ تریش لگہِ نہٕ۔ وۄنۍ یَس تمع چھُ، یَس آرزو چھُ، یَس نبی سٕنٛدِس فرماونس پٮ۪ٹھ پستہٕ یقین چھُ۔ اوے چھُ حضرت علمدار کران نصیحت، فرمان، توشہِ بند نمازِ بی رمضانس تی ہو لگیو پانس سۭتی، کن تھاو حدیثس تہٕ بیٚیہِ قرآنس، نتہٕ ژیہی غافل آیہِ کٲتی۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، من اشبع فیہ صائما سقاہ اللہ من حوضی شربة۔ یُس کٲنٛسہِ روزدارس یتھ ماہ رمضانس منٛز شِکم سیر کرِ، رب العالمین چاوٮ۪س روزِ قیامت کہِ دۄہ میانہِ حوضِ کوثر منٛز تریش۔ امہِ پتہٕ فرمو پیغمبر آخر الزمانو آخری اکھ نصیحت کٔرٕکھ پننِس اُمتس، فرمووُکھ، وهو شهر اوله رحمة واوسطه مغفرة وآخره عتق من النار۔ یہِ چھُ سُہ رٮ۪تھ، ییٚمہِ رٮ۪تٕکۍ گۄڈٕنِکۍ 10 دۄہ چھُ رحمتٕکۍ، مٔنٛزِم 10 دۄہ چھُ مغفرتٕکۍ، آخری 10 دۄہ چھُ نجاتٕکۍ از نارِ۔ فرمووُکھ، واستکثروا فیہ من اربع خصال۔ فرمووُکھ، یتھ رٮ۪تس منٛز کٔرِو ژورن چیٖزن ہٕنٛز کثرت۔ ژورن چیٖزن ہٕنٛز۔ فرمووُکھ، خصلتین ترضون بہما ربکم۔ یِمو ژورو عملو منٛز چھُ زٕ عمل تِم، یِمو دۄیو عملو سۭتۍ تۄہہِ رۄب خۄش گژھیو۔ یِمو دۄیو عملو سۭتۍ گژھیو رۄب سٕنٛز خۄشنوٗدی حٲصِل، رضامندی حٲصِل۔ اللہ تعالیٰ فرمان سورہ توبس منٛز، قرآن مجیدس منٛز، ورضوان من اللہ اکبر۔ اللہ تعالیٰ سٕنٛدیو تمام انعاماتو منٛز یُس ساروی کھۄتہٕ بوٚڑ انعام أکِس صاحبِ ایمان سٕنٛدِ خٲطرٕ، سُہ چھُ تسُنٛد رضوان۔ ییٚلہِ کٲنٛسہِ بندس دپہِ، رۄب، بہٕ چھُسے ژےٚ خۄش، پننہِ رضامندی ہٕنٛز بشارت دِیس، پننہِ خۄشنوٗدی ہٕنٛز بشارت دِیس، أمِس بندس چھُنہٕ اتھ انعامس برابر رۄب سٕنٛدیو انعاماتو منٛز کانٛہہ جنت چھُنہٕ اتھ برابر، کانٛہہ انعامٕے چھُنہٕ اتھ برابر۔ یتھ یُس انعامِ خۄشنوٗدی چھُ رۄب سٕنٛز، یہِ کِتھ پٲٹھۍ گژھِ حٲصِل؟ حضور صلی اللہ علیہ وسلمو فرموو، یتھ ماہِ رمضانس منٛز کٔرِو ژورن عملن ہٕنٛز، ہے ؤنِو حض جواب، ژورن عملن ہٕنٛز کثرت، ژور چیٖز کٔرِو کثرت سۭتۍ، دۄیو چیٖزو سۭتۍ گژھیو رۄب سٕنٛز خۄشنوٗدی۔ تِم زٕ چیٖز کٕم چھِ؟ فرمووُکھ، فشہادۃ ان لا الہ الا اللہ و تستغفرونہ۔ اکھ روٗزِو کثرت سۭتۍ پران لا الہ الا اللہ۔ کیٛاہ روٗزِو پران؟ ہے ؤنِو کھٔٹن نِکیو بُزرگو جوانو جواب کیٛاہ؟ اکھ روٗزِو کثرت سۭتۍ پران لا الہ و تستغفرونہ، بیٚیہِ روٗزِو تس کُن استغفار کران۔ توے تھوو سانیو اسلافو، پرٛانیو علماو، سلف صالحینو، یُس أسۍ تسبیح پران چھِ، صلاتُ، ییٚمہِ ساتہٕ تراویح چھِ پران، پتہٕ چھِنہ أسۍ تسبیح پران، کیٛاہ پران؟ لا الہ الا اللہ و نستغفر اللہ۔ امیُک فلسفہٕ کیٛاہ چھُ؟ آز چھِ دپان واریاہن جاین، دپان یہِ چھُنہٕ ضروٗری، اڑٮ۪ن جاین چھنہٕ پرٲنی تہِ، مگر یہِ چھُ حضوٗرو تعلیٖم دِژمٕژ۔ اوے تھوو شاہ ہمدانن، زُو ووٚدُم شاہ ہمدانس، اسہِ اورادِ فتحیس منٛز یہِ بار بار، لا الہ الا اللہ الملک الجبار، لا الہ الا اللہ واحد، یُس کثرت سۭتۍ یتھ رٮ۪تس منٛز یہِ لا الہ الا اللہ پرِ، أمِس گژھِ رۄب مہربان، أمِس گژھِ رۄب سٕنٛز خۄشنوٗدی حٲصِل۔ یس رۄب مہربان گوٚو، یس رۄب خۄش گوٚو، تس کیٛاہ پرواے چھُ پتہٕ؟ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دۄیو عملو سۭتۍ گژھیو رۄب سٕنٛز خۄشنوٗدی۔ فرمووُکھ، زٕ عملہٕ چھو تِم، یِمو دۄیو عملو ورٲے چھُنہٕ تۄہہِ چارٕے کانٛہہ، یِم چھُو لٲزمی کرٕنۍ۔ یِم چھُو کیٛاہ؟ اکھ چھُ اللہ تعالیٰ ہس جنت منٛگُن۔ اللہ تعالیٰ ہس کٔرِو جنتُک سوال۔ کتھ رٮ۪تس منٛز؟ زیادٕ زیادٕ روٗزِو یتھ رٮ۪تس منٛز جنتُک سوال کران، بیٚیہِ جہنم نِش نجات منٛگان۔ توے چھِ أسۍ یہِ تسبیح پران، لا الہ الا اللہ و نستغفر اللہ و نسألک الجنۃ و نعوذ بک من، و نسألک الجنۃ و نعوذ بک من، و نسألک الجنۃ و نعوذ بک۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، اگر جنت چھُ حٲصِل کرُن، اگر جہنم نِش چھُ بچُن، یا چھُ میانیو اُمتیو اجابتُک رٮ۪تھ، یا چھُ قبولیتُک رٮ۪تھ، یتھ رٮ۪تس منٛز چھُ جنت حٲصِل کرُن سہل تہٕ آسان، کیازِ تمام جنتن ہٕنٛدۍ دروازٕ چھِ یلہٕ آمٕتۍ کرنہٕ، جہنمن ہٕنٛدۍ دروازٕ آیہِ بنٛد کرنہٕ۔ رۄب چھُ بٲگران پنُن معرفت، پنٕنۍ انعامات کران تقسیٖم پننٮ۪ن بندن منٛز۔ وۄنۍ گژھِ بندٕ آسُن پانہٕ اتھ لایق، وۄنۍ گژھِ بندس پانہٕ تگُن حٲصِل۔ یُس غٲفِل یتھ رٮ۪تس منٛز تہِ غٲفِل روٗد، یس جوانس نہٕ یتھ رٮ۪تس منٛز تہِ احساس گوٚو مےٚ چھُ مرُن، یس مسلمانس نہٕ یتھ رٮ۪تس منٛز تہِ قسمت بیدار گژھِ، سُہ کر گژھِ بیدار؟ توے فرمو حضوٗرو، جبریٖل آو، تٔمۍ کوٚر بد دعا۔ ییٚلہِ گۄڈٕنِکِس پایَس پٮ۪ٹھ کھولُکھ تشریٖف، رۄبا، بدقسمت گٔژھِن سُہ شخص، ہلاک گٔژھِن، برباد گٔژھِن، یس سٕنٛزِ زندگی منٛز ماہِ رمضان المبارک ہیوٗ عظمت وول رٮ۪تھ آو، مگر تٔمِس بدقسمتس تٔج نہٕ یِتھِس عظمت وٲلِس رٮ۪تس منٛز تہِ پننٮ۪ن گُناہن مغفرت حٲصِل کرٕنۍ کینٛہہ۔ سٮ۪ٹھاہ بدقسمت چھُ سُہ شخص، یس بدقسمتس یِتھِس بابرکت رٮ۪تس منٛز تہِ تگہِ نہٕ رۄب سٕنٛز خۄشنوٗدی حٲصِل کرٕنۍ، رۄب سٕنٛز مغفرت حٲصِل کرٕنۍ، جنت حٲصِل کرُن تہٕ جہنم نِش بچُن۔ لہذا یِم رٮ۪تٕکۍ پرٛٮ۪تھ ژوٚہ، پرٛٮ۪تھ لمحہ، رٲژ دۄہ زوٗنِو غنیٖمت، یتھ رٲتِس کٔرِو قدر۔ رب العالمین کٔرِن سٲرسٕے عالمِ اسلامس۔ مےٚ